سٮ۪ٹھاہ تھوٚکُس بہٕ۔ مےٚ باسان، بہٕ تھاوٕ یہِ سامان ییٚتھی تہٕ بہٕ کَرٕ تانٮ۪تھ آرام پٔہر کھنٛڈ۔ پَتہٕ تُلو یہِ سامان تہٕ واتناوو دُکانَس تام۔ چھُنا صلاح، ییٚتھی یَتھ کُلسٕے نِش کَرو آرام۔ مےٚ باسان، نیٚنٛدٕر تہِ مۄکلو کٔرِتھ۔ ہا، مےٚ کوٚت گوٚو سامان؟ ہاے میٛانہِ خۄدایہِ، مےٚ پیٚیہِ 2 مِنٹَن نیٚنٛدٕر۔ مےٚ چھُ سامانٕے پَکنومُت کٔمۍ تام۔ وۄنۍ کیٛاہ جواب دِمہٕ بہٕ خۄجہِ صٲبَس؟ ہاے میٛانہِ خۄدایہِ، تٔمِس چھُ واریاہ درٛوٚگ یہِ سامان۔ وۄنۍ کیٛاہ جواب دِمہٕ بہٕ تٔمِس؟ بہٕ آیوس یور کٲم ژھانٛڈنہٕ موٗجوٗب تہٕ مےٚ کھیٛانوو سامانٕے۔ کیٛاہ سا دۄہ گٔژھِتھ تہِ آوُکھ ژٕ ژھوٚرُے اورٕ؟ سامان کَتہِ چھُے؟ ژےٚ ما گوٚوُے ایڈرَسَس منٛز ہیوٚر پھیوٚر؟ ژےٚ ما گوٚوُے پھیرٕ ایڈرَسَس منٛز؟ دۄہ لوٗسِتھ تہِ آوُکھ ژٕ اورٕ ژھوٚرُے واپَس۔ کیٛاہ دٔلیٖل؟ سامان کَتہِ چھُے؟ جِناب، مےٚ حظ اَنیوم سامان۔ بہٕ حظ اوسُس تَتھ کۄلہِ نِش، یُس تَتٮ۪ن کُل چھُ۔ مےٚ حظ کَریوم تَتِتھَس آرام پٔہر کھنٛڈ۔ بہٕ حظ تھچوس واریاہ۔ مےٚ ٲس تٔتھۍ سۭتی أچھ لٔجمٕژ تہٕ مےٚ ٲس أتھی نیٚنٛدٕر کھٔژمٕژ۔ 2-3 مِنَٹ بعد ییٚلہِ مےٚ پَنٕنۍ أچھ کھوٗج، تَتہِ نہ حظ اوس سامانٕے۔ سُہ حظ اوسُکھ پَکنومُت۔ سُہ حظ اوس خبر کٔمۍ پَکنومُت۔ ہتا یار، اکھ دِژٕے مےٚ ژےٚ نوکری، اکھ دیُتُے مےٚ ژےٚ کار کرنہٕ خٲطرٕ، بیٚیہِ چھُسے دِوان پونٛسہٕ، مگر آز گۄڈٕنِکے دۄہ ژےٚ ژھُنُتھ سامان سٕے وٲرۍداتھ کٔرِتھ، ژےٚ سامانٕے ژھُنُتھ راونٲوِتھ۔ ژےٚ چھے پَے سُہ سامان کوٗتاہ درٛوگ اوس؟ وۄنۍ تَمہِ سامانُک مےٚ پونٛسہٕ کُس دی؟ ژٕ وَن مےٚ، مےٚ کُس دی تَمہِ سامانُک پونٛسہٕ؟ جِناب، مےٚ حظ کَرے پَنٕنۍ کِنۍ سٮ۪ٹھاہ محنت تہٕ واتنایوم نزدیٖکَس تام سُہ سامان، مگر منٛزباگَے حظ پیٚیَم نیٚنٛدٕر، ژوٗر حظ ٲسۍ آمٕتۍ۔ مےٚ نہ حظ لٔج پَیی، مےٚ حظ ٲس نیٚنٛدرٕے کھٔژمٕژ تہٕ تِمو اوس سامانٕے پَکنومُت۔ بہٕ حظ ہٮ۪کہٕ نہٕ تَمیُک جُرمانہٕ بٔرِتھ ٹوٹل تہِ کِہیٖنۍ، مگر یوٚتام بہٕ تُہُنٛد سُہ قرضہٕ نکھٕ والہٕ، تَمہِ سامانُک رقم یوٚتَن تام بہٕ ادا ہٮ۪کہٕ کٔرِتھ، توٚتَس تام حظ بَنہٕ بہٕ تُہُنٛد غُلام تہٕ بہٕ کَرٕ تُہٕنٛزٕے نوکری۔ بہٕ کَرٕ تۄہے ییٚتھی نوکری، یوٚتَس تام تُہُنٛد سُہ سٲلِم قرضہٕ نکھٕ وَسہِ، توٚتَس تام حظ نیرٕ نہٕ بہٕ ییٚتَس ٹوٹل تہِ کِہیٖنۍ۔ بوٗزوا، مےٚ نہ حظ چھِنہٕ وۄنۍ پونٛسہٕ تہِ ضوٚرَتھ کِہیٖنۍ۔ بہٕ حظ والہٕ گۄڈٕ تُہُنٛدُے سُہ قرضہٕ، تَمہِ سامانُک رقم کَرٕ بہٕ گۄڈٕ ادا تہٕ اَتے نیرٕ بہٕ ییٚتھَس۔ السلام علیکم۔ یہِ سٹوری چھِ، یَتھ چھُ ناو حسدی پیٚچنۍ۔ انشاء اللہ لگِوٕ تۄہہِ سٮ۪ٹھاہ مَزٕ یَتھ سٹوری سۭتۍ، مگر تَمہِ خٲطرٕ چھُو تۄہہِ گۄڈٕ چینل ژھٕنٕنۍ سبسکرایب کٔرِتھ، تیٚلے ہیٚکِو تُہۍ لطف تُلِتھ یِمن ایپِسوڈن ہُنٛد۔ بوٗزوا؟ بیٚیہِ کٔرِو سپورٹ تہٕ انشاء اللہ أسۍ تہِ بناوو نٔے نٔے کنٹینٹ تُہنٛدِ خٲطرٕ۔ دِیِو اجازت، أسۍ مِلو کُنہِ دوٚیمِس ایپِسوڈس منٛز ییٚمہِ کِس۔ توٚتام اللہ حافظ۔